الحمد لله وكفى والصلاة والسلام على نبي المصطفى وبعد. قال الله تعالى: قل إن كنتم تحبون الله فاتبعوني يحببكم الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا نعوذ بك من عذاب النار ومن عذاب جهنم ومن شر فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم أعتق ركابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی گئی ضائع تم سے يمن ان ايمان تاس. زندگی گئی ضائع تم سے يمن ان ايمان تاس. تار تردن آل من سوئی يسوندان زو جانتاس. تار تردن آل من سوئی يسوندان زو جانتاس. قر مکمل دین حق پرور دگارن تحدث. قر مکمل دین حق پرور دگارن تحدث. بند سپن باب نبوت کیا چھے اعلا شانتاس. تار تردن آل من سوئی یسوندان زو جانتاس. معجزن اندر تیکتا شان دس تس مولہن. معجزن اندر تیکتا شان دس تس مولہن. تا قیامت پوش ون اخ معجزہ قرآن تاس. تار تردن آل من سوئی یسوندان زو جانتاس. ذمہ داران جمعیت، بزرگ حضرات، نوجوان ساتھیو، سری تعریف اللہ تعالی سبت سزاوار. یمی اللہ تعالی ہم بے اکفر مسلمان ماہ رمضان عطا کر. اللہ تعالی کرن اس ام کس برکت است رحمت سمیدوار. یہ مجلس بنائیں اللہ تعالی سانی خطر و رحمت تچ مجلس. یہ تنیر نبروہیں کرن اللہ تعالی سانی بڑن کیو لکٹن گونہن مغفرت. سانی نائبن کرن اللہ تعالی پرد پوشی. سانی گردن کرن اللہ تعالی آزاد ازناری جہنم. آمین یا رب العالمین. درود سلام سن
حضرت محمد الرسول الله صلى الله عليه وسلم تمش رحمة للعالمين تمش خاتم النبيين صلى الله عليه وسلم ایک پھر پڑھو سری درود اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وقت چھبڑتی از رفتری سان گزرل تمهید اسمز کرونا اس کهنتی وقت زائی مين محترمن يت موضوع اسكن اشار كر سنة انهز اهميت براه راستين بيت موضوع اسبت سنة تج ام خود بڑ اهميت کیا ہے کہ اسیت سنة سوتی چھو اکس انسان سند ایمان تکمیل اسوات یعنی سنة سوتی چھو انسان سند ایمان مکمل غس اچھ دلیل قرآن کریم کی سورة نسح چھ پانچ ہٹھ آیت کچم تو شو تھکی میں کچم پانچ سے اٹھم آیت میں کوڑ زگنٹ سفر دولتے ہو سو صرف تعلیم سے دی وابس تو صبح پیٹ کالس شن سیزر تکی ہن کالس شن کئی بھی زیادہ دو مگر تو شو یہ تین ویمیت یہ محبت یہ تو ہنز برادری یہ تو ہنز اخلاص وشت اللہ تعالی سن قسم میں دو یہ میں اللہ تعالی ذہن اس مزمین ترائیت تکر ببیان بمنگ ربس اللہ تعالی دین میں حق ون توفیق تک پر دین ہے سر نے اللہ تعالی عمل کر رن توفیق سورہ نسج کے چم آیت پانچ سے اٹھم آیت اللہ تعالی فرماون فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم ثم لا یجدو فی انفسهم حرجا مما قدیت ویسلمو تسلیما اللہ تعالیٰ کرن بیان فلا و ربی کا میں شک قسم چینس رب سنیا رسول اللہ صلی اللہ علیہ وسلم قسم ہا انہوں کے بہترین انداز قرآن اس میں بشوت ہے جائے جائے قسم یم قسم کی حروف چھت یم چھت سور کت یلتکان آیت بشوت ہے یمو لفظ و شروع قسم تو یہ جو گمان کرن اتمن شو آغاز اس میں اللہ تعالیٰ قسم کس حرف چھ قسمک ژور بہ ون تہ سہل اخ فارمولا کہ روز تہ ہمیشہ یاد بے واو تہ لام اگر اردوس مز لکھو بے واو تہ لام یہ کیا بن کیا حظ بن بوتل بن نہ یہ تو چھ تھون یاد یہ تن تہ لفظ اتن تہ ابتدا اس مز لفظ با وشو یہ چھ قسم واو وشو یہ چھ قسم تا وشو یہ چھ قسم لام وشو یہ چھ بِاللّٰه وَاللّٰه چھنا یم چھ قسم بِاللّٰه وَاللّٰه تاللّٰه للّٰه للّٰه یم چھ ژور حروف قسم کی حروف بے واو تیت لام یتھے پون چھ قرآن کریم مسمز اللہ تعالیٰ بی تہ کینہن جاین قسم کھیون مگر یس یتن قسم کھینک انداز چھنا یہ چھ وارہ حسین رب چونن فلا وربك لا يؤمنون قسم چم چانس رب سن يا رسول الله صلى الله عليه وسلم لا يؤمنون يم هكن تطام مؤمن اسد يم هكن تطام ايمان ولسد حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا مما قضيت ويسلموا تسليما يم هكن تطام من اسد يطام نيم طيب فاسلمان يا رسول الله صلى الله عليه وسلم یمی من درمیان آپ سی جگڑا آسن آپ سی معاملات آسن یو تامن تمن جگڑن اندر تمن معاملات کن اندر تون فیصلے تسلیم کرن یا رسول اللہ صلی اللہ علیہ وسلم یل تو فیصل بوزن یو تم پت کرن پنن دلن مز تنگی محسوس گو امی آیت تل تر فکر امی آیت تل آو ایسی سار نہیں سمجھ یزن
اتباع سنت چھنا یزن اتباع سنت چھو یہ چھو ایمانش تکمیل اگر نبی کریم صلی اللہ علیہ وسلم سند سنت سے انکار کرو ایمان سے چھو خاطرہ ایمانش مکمل ربنا لا یؤمنون یہ مہکن نتیل مومن ایسے یہ تام نتحیم فاصل تسلیم کریا تو جس فاصلس پر دلس مطمئن کریا گو ایم تل تر فکر سنت بڑا اہمیت چھی ایم سنت سے جو ایک اس انسان سن ایمان تکمیل اسواد نمبر آک نمبر ز سنت چھ بڑا اہمیت چھی ایم سے چھو اللہ تعالیٰ سن محبت ایسے حاصل گا سن یہ چھو خب الہی یک حصول بڑا اہمیت چھو سنت چھی رب سن محبت چھو تے حاصل رب سن محبت چھو حاصل گا سن آیت چھ سیستو سارنی شو یاد سورة العمران چھتم رب ونن قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ یہ من ونیو یا رسول اللہ صلی اللہ علیہ وسلم اگر تو رب ست محبت چھو دعوی دار اگر تو دعوی شو کرن تو شو اللہ تعالیٰ ست محبت امی محبت اچھ کسوٹی کیا فتبعونی یحببکم اللہ اچھ کسوٹی امی محبت اچھ اچھ شرط امی محبت فتبعونی یحببکم اللہ اگر یم رب ست محبت اچھ دعوی دار یمن ونیو تل کرو اتباع جناب محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی دین اسے نبی علیہ السلام اتباع کرنو توفیق تین سنتن پر دین عمل پیرا گسنو توفیق خیر کثیر و برکات پت پت پکن چھو نبیاس پکوا انشاءاللہ یہوی شیئمی جماعتوک دعویٰ یہوی شتر رہے امتیاز جمیت اہل حدیث جموع کشمیر اس سن دعوت چھ دن چیزن کن یا تی کتاب اللہ یا چھ سن دعوت رسول اللہ صل اللہ علیہ خیر کثیر و برکت پت پت پکن چھو نبیاز بہر حصول جنات پت پت پکن چھو نبیاز زمانت چھاٹے قامی عبیاز جنت خصول چھوائیتے کھار چھوائیتے رسر چھوائیتے یل توی متبع سنت بینیو یل توی نبی علیہ السلام سن موتیت فرما بردار بینیو رب دین استمیق توفیق یت جماعت اس حاضرینن غائبینن سرنی دین اللہ تعالی توفیق بہرے حصول جنت پت پت پکن چھو نبیاز یلی پیغمبر کریم علیہ السلام اس پت پت پکیخ یاد تھے دنیا تی سپ دی آباد اقبا تی سپ دی روشن ات پر چوہاز تو یقین اے یقین چھے سار نہیں دنیا تی سپ دی آباد اقبا تی سپ دی روشن رکن عالمت سعادت پت پت پکن چھو نبیاز رکن عالمت سعادت پت پت پکن چھو نبیاز صل اللہ علیہ خالد لقو بنا امینیت نئی نئی طرز مگر پوس آج شو تو کیا لوگ امامن کن دعوت دیوان کیا شو دیوان پیرن کن دعوت کیا شو فقیرن کن دعوت دیوان کیا شو پنس طریقس کن دعوت دیوان مگر شو تو دعوت دیوان ولیو جھوڑو سری جنابی محمد رسول اللہ یہ شو سن دعوت اشن کونسی سے جگڑا نشو کونسی لڑوی نشو کونسی فساد نفتن اشد اپن تمام امام تمام ائمہ اربع رحمہم اللہ علیہ مجمعین تم شکابل صد احترام
تمو چھو ورح دینی خدمت کرمز کتاب و سنت اس کے فی زیادہ خدمت کرمز مگر شبن کون سے پت پت پکن سوائی کائنات کس امام اعظم جناب محمد الرسول اللہ صلی اللہ علیہ وسلم کہ ربن ون اس پت پت پکن اسنز اطاعت کرن چھو رب العالمین سنز اطاعت خالد لقو بنا امید نئی نئی طرز مگر پوز رب رزی کرن باپت پت پت پکن چھو نبیاس رب رزی کرن باپت پت پت پکن چھو نبیاس صلی اللہ علیہ سنتن ہنز بڑ اہمیت امی سنت سے چسون ایمان واتن تکمیل اس سنت اچ بڑ اہمیت امی سنت یہ سنت چھو رب سندی محبت حصول رب چھو دپن اگر میں سے چھو محبت ایک دعوی دار تل کریو نبی کریم صلی اللہ علیہ وسلم سے اتباع تل کریو عمل تہن سنتن پر رب کر تو اس محبت گوئی چھو محبت الہی حصول کس چیز آئے سنتن ہنز بڑ اہمیت چھو سنتن ہنز بڑ اہمیت چھ یم سنت چھ سانی کامیابی ہن زمانت سنت چھ سانی یم چھ سانی کامیابی ہن زمانت دلیل سورہ نور چھ اکون زہیم تو دون زہیم آیت اللہ تعالیٰ فرماون انما کان قول المؤمنین اذا دعوا الی اللہ ورسولہ لیحکم بینہم ان یقولوا سمعنا واطعنا وَأُولَئِكَ هُمُ الْمُفْلِحُونَ تش پتہ ایمان ویلکو یل تم بولاون شیوان رب اسکو یل تم بولاون شیوان جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اسکو تم کیا وانا سمعنا وعطعنا تم چن سری پوینٹ اکن بوزن تے بیکن تراوی تمس شخص اس ونو کہ جمعہ پڑھنے آو تمس ون مولوی صاحبن دوپنس اللہ تعالیٰ ہن چھ زٕ کن دتمت کیازِ دوپنس تم چھ اکھ کن دیتمت بوزنہٕ خٲطرٕ بیاکھ کن چھن دوپمت یمہِ کن بوزو تہٕ یمہِ کن ترٲزیو اسہ چھ باج گٔمٕژ سۄے اسہ چھ بظٲہر دعوا کران سٲری اسہ چھ رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ فدٲے تہٕ شیدٲے مگر دعواہس کیاہ چھوٗب توٚتام یوٚتام نہٕ اتھ پٮ۪ٹھ عمل یوٚتام نہٕ عمل اتھ پٮ۪ٹھ آسہِ أسۍ چھِ دعوا کران سٲری بہٕ حظ وَنہٕ سورُے قبیل کرونٕے یہِ چھُ دعوا مگر پتہٕ چھِنہٕ نبی علیہ السلام سُنٛد أسۍ مانان أسۍ چھِنہٕ زٕہٕنۍ مانان اَسہِ چھُ رسول کریم صلی اللہ علیہ وسلم ترٛوومُت کم سے تم تُلۍ سانہِ باپت تمہِ رسولِ رحمتن حقیقت چھنہٕ حظ طایفُک بازار کوہِ صفٕچ پہاڑی بۄنہٕ کَنۍ نبی علیہ الصلوۃ والسلام کینٛہہ وَنان لُکھ ہے یہِ چھُ شٲعر أڑۍ وَنان ہے یہِ چھُ مجنوٗن أڑۍ وَنان یہِ چھُ دیوان أڑۍ اَنان لَس تہٕ لگاوان نبی علیہ الصلوۃ والسلام سٕنٛدِس حُجرَس اَندَر أڑۍ ترٛاوان کٔنٛڈۍ وَتَن اَندَر اِزاہ مُختلِف رنٛگہٕ نبی علیہ السلامو برداشت کٔرمٕتۍ سانہِ موٗجوٗد کم سے تم تُلۍ سانہِ باپت تمہِ رسولِ رحمتن تروتھن مشروتھن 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 اسہِ مشروٗ محمد رسول اللہ صلی اللہ علیہ وسلم سنتن ہٕنٛز بٔڑ اہمیت چھِ سنت چھِ کامیٲبی ہٕنٛز ضمانت اللہ تعالیٰ فرماوُن سورہ نور کِس یتھ آیتس منٛز ییٚلہِ ایمان وٲلۍ رۄبَس کُن چھُ بولاونہٕ یِوان رۄب سٕنٛدِس رسوٗلَس کُن چھُ بولاونہٕ یِوان تِم کیاہ چھِ وَنان تِم چھِنہٕ سٲنۍ پٲٹھۍ گردَن پَتھ پھیران تِم چھِنہٕ قدم پَتھ نِوان تِم چھِ وَنان سمعنا واطعنا اَسہِ بوٗز اَسہِ کَر اَسہِ کَر اطاعت رۄب وَنان یِمنٕے مُتعلِق وَأُولَئِكَ هُمُ الْمُفْلِحُونَ یِمَے لُکھ چھِ کیاہ یِم لُکھ کیٛاہ حظ چھِ کامیاب سنتٕچ بٔڑ اہمیت سنت چھِ کامیٲبی ہٕنٛز ضمانت أسۍ چھِنا یژھان اَسہِ گژھِ کامیاب گژھٕنۍ رزوَن کیو مُسلمانو یژھان چھا حظ أسۍ چھِنا یژھان اَسہِ گژھِ کامیاب گژھٕنۍ کٔرِو نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ سنتن پٮ۪ٹھ عمل سنتٕچ اہمیت ٲخرس پٮ۪ٹھ تہٕ
آخری کتھ حالانکہ نکات ٲسۍ مےٚ واریاہ وَنٕنۍ قریٖباً 30 پیٹھ ٲسۍ مےٚ اَتھ پٮ۪ٹھ مطلب سۄنتٕچ اِمپاٹَنٕس قریٖباً ٲسۍ مےٚ 30 نُکات لیکھِتھ تھٲومٕتۍ مگر وقتٕچ تنٛگ دامنی ملحوٗظ نظر تھٲیِتھ تہٕ سفرٕچ توالت ملحوٗظ نظر تھٲیِتھ مےٚ چھِ پٮ۪وان تراوی پَرناوٕنۍ بٔستی اَندَر. اَسہِ اوس پَرناوان مولانا مُشتاق احمد ویٖری حفیظہ اللہ تراوی تہٕ ییٚمہِ ؤریہِ چھِنہٕ تِم اَسہِ سۭتۍ. اللہ تعالیٰ أسۍ کَرو دُعا اللہ تعالیٰ کٔرِن تمام علماء حقن جلد از جلد رِہا. یِم پابندِ سلاسل چھُ رۄب واتنٲیِن تِمن پَنٕنِس عیالَس اَنٛد رۄب العالمیٖن واتنٲیِن بصحیح و سلامت پَنٕنِس عیالَس اَنٛد آمیٖن یا رب العالمیٖن. تَمہِ موٗجوٗب چھِ تراوی پٮ۪وان پَرناوٕنۍ اور سفر چھُ واریاہ زیادٕ طویٖل. سۄنتٕچ اہمیت چھِ سۄنت سۭتی میلہِ أکِس اِنسانَس جہنم نِش آزٲدی اور جنتَس منٛز گژھِ. سون ٹارگیٚٹ کیٛاہ مُسلمان سُنٛد ٹارگیٚٹ کیٛاہ حظ مُسلمان سُنٛد ٹارگیٚٹ چھُ جنت. مُسلمان سُنٛد ٹارگیٚٹ چھُ جنت. سون گول چھُ جنت. سون مقصد چھُ جنت. اَسہِ گژھِ اللہ تعالیٰ دیُن جنت. یہِ دُنیا چھُ کلی والآخرت خیر وابقا بل تؤثرون الحياة الدنيا والآخرة خير وابقا. یہِ دُنیا چھُ کَمٕے پَہم پوشوٗر. یہِ پوش کٲنٛسہِ 50 ؤرۍ یَن کٲنٛسہِ 60 کٲنٛسہِ 70 ٲخٕر کار چھُ چارو نہ چار یہِ دُنیا آسہِ تراو. سون مقصد چھُ جنتُک حصوٗل. سۄنتٕچ اِمپاٹَنسٕے چھِ یی تۄہہِ میلہِ جنت اِنشاء اللہ. اور اَمِچ دٔلیٖل کیٛاہ سورہ نِسٕچ 30 آیت. سورہ نِسٕچ کِژھ آیت 30 آیت. رۄب فرماوان وَمَن یُطِعِ اللّٰهَ وَرَسُولَهُ یُدْخِلْهُ جَنَّاتٍ تَجْرِی مِن تَحْتِهَا الْأَنْهَارُ خَالِدِينَ فِيهَا وَذَلِكَ الْفَوْزُ الْعَظِيمُ. رۄب دَپَن یُس میون حُکُم مانہِ بیٚیہِ مانہِ میٲنِس پیغمبر سُنٛد حُکُم. یُس میون حُکُم مانہِ بیٚیہِ مانہِ حُکُم جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ فرماوان تِمن ہسا کَرِ رۄب تِمن جنتن منٛز دٲخل یِمن جنتن اَندر نہرٕ چھُ جٲری. یِمن جنتن منٛز نہرٕ چھِ جٲری تِمنٕے جنتن منٛز کَرِ اللہ تعالیٰ تِمن دٲخل. خالدین فیہا وذالک الفوز العظیم. یِمن جنتن اَندر روزن یِم ہمیشہٕ خٲطرٕ. اَتہِ یِن نہٕ یِم کَڑنہٕ. أتی چھُ فِکرِ تَر دُنیا چھُنہٕ دوام کیٚنٛہہ. یَتھ زِندگی چھُنہٕ دوام کیٚنٛہہ. یہِ دُنیا چھُنہٕ پوشوُن کیٚنٛہہ. یہِ زِندگی چھَنہٕ پوشوُن کیٚنٛہہ. جنت روزِ باقٕے اَبدن. جنت روزِ اَبدن. اللہ تعالیٰ فرماوان یِمن جنتن اَندر روزن یِم ہمیشہٕ. یہِ آسہِ یِہنٛدِ خٲطرٕ بٔڑ کامیٲبی. یِہے گٔے کامیٲبی ییٚلہِ اللہ تعالیٰ سٲنۍ گردن بَچایہِ جہنم نِش دٲخل کَرِ اللہ تعالیٰ اَسہِ. یِہے گٔے کامیٲبی. اَسہِ سَمٕجھ کارک زٔمیٖن شترک باغ بوٚڑ بِزنِس أسۍ چھِ دَپان یہِ گٔے کامیٲبی. یہِ چھَنہٕ کامیٲبی. کامیٲبی چھُ جنتُک حصوٗل ییٚلہِ رۄب جنت عطا کَرِ. یہِ چھُ سۄنتٕچ اہمیت. اَمہِ علاوٕ تہِ چھِ بیٚیہِ تہِ کیٚنٛہہ یِم سۄنتٕکۍ یِم اہمیت یِم أسۍ بیان کَرہاو. مےٚ کوٚر اِبتِدا سَنٛدرٕے عرض کہِ سفر چھُ طویٖل اور صحت تہِ چھُنہٕ اِجازت دِوان. اللہ تعالیٰ دیٖن بوٗزِتھ عمل کَرنُک توفیٖق. شیخِ محترم تِہُنٛد تشریٖف. یِمن تہِ کَرو گُزٲرِش یِم تہِ کَرن دُعا اُمت کِس حقس منٛز سٲنِس حقس منٛز. تُہۍ تہِ کَرو گُزٲرِش تُہۍ تہِ کٔرزیو دعا أسۍ تہِ کَرو دُعا. رۄب کٔرِن سانٮ۪ن بیمارن شِفا. حاضر غایب بیمارن کٔرِن اللہ تعالیٰ شِفا. رۄبا یِم یَتھ مجلِس منٛز بیمار تِمن شِفا. علاقس اَندر یِم بیمار تِمن شِفا. رۄبا یہِ جماعت تھاوُن سلامت. حاضریٖن تھاوُکھ سلامت. غایبیٖن تھاوُکھ سلامت. سٲنۍ علماء حق تھاوُکھ سلامت. علماء دیٖن تھاوُکھ سلامت. علماء سون کَر رُت ہِدایت. اَسہِ دِ صحیح وَننُک توفیٖق. اَسہِ دِ صحیح وَننُک توفیٖق. حلال رِزق کَراتا. حلال رِزق کَراتا. پاک رِزق کَراتا. اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر. سون حامی تہٕ ناصر. اقول قولی هذا استغفر الله لي ولكم لسائر المسلمين والمسلمات ما قلت صحيحا فمن الله وما اخطأت فمني ومن الشيطان الرجيم. السلام عليكم ورحمة الله وبركاته.